ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس زبردست شاکِنٛگ اَپڈیٹ مُتعلِق رِیَکشَن دِنہٕ وٲلۍ، یُس زَن سپدیو سٲنِسٕے کۄپوٲرِس منٛز۔ یعنی دوستو، یورٕ ٲسۍ یِم گٔمٕتۍ مہرِ اَننہِ، یعنی اَکھ خانٛدر اوس، یِم ٲسۍ گٔمٕتۍ مہرِ اَننہِ۔ تہٕ دوستو، مہرِ وٲژ نہٕ گرٕ کینٛہہ، وٲتۍ اَپٲری ہاسپِٹل۔ ٲخِر یِمن سۭتۍ کیٛاہ مسلہٕ سپدیو؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِسٕے ڈِسٹرکٹس، یعنی ڈِسٹرکٹ کۄپوٲرِس منٛز۔ ییٚتہِ اوس أکِس جایہِ آوورہ ایریاہَس منٛز خانٛدر۔ تہٕ دوستو، یِم ٲسۍ درٛٲمٕتۍ مہرِنۍ اَننہِ۔ مہرِنۍ ٲس اَنٕنۍ وَیَن ایریا پٮ۪ٹھ۔ تہٕ دوستو، یِم ٲسۍ یورٕ درٛٲمٕتۍ۔ ییٚلہِ یِم اورٕ ٲسۍ درٛٲمٕتۍ واپس مہرِنۍ ہٮ۪تھ، تہٕ دوستو، یِمن گوٚو اَڑٕ وَتی وَیَن ایریاہَس منٛز ایٚکسِڈٮ۪نٛٹ، یعنی حٲدثہٕ سپدیو یِمن سۭتۍ، یَتھ منٛز وَننہٕ چھِ ترٛےٚ نفر گٔے اَتھ منٛز واریاہ کِرٛٹِکَل اِنجٲرڈ، یعنی تِم گٔے واریاہ زخمی۔ تِم ٲسِکھ پَتہٕ اَپٲری ہاسپِٹل کۄپوارہ کٔرمٕتۍ شِفٹ، ییٚتہِ تِم ڈاکٹرو ٲسِکھ کٔرمٕتۍ اَپٲری شِفٹ سرینگر ہاسپِٹل۔ فی الحال چھِ یِوان وَننہٕ تِمو منٛز چھِ کینٛہہ سیٖریَس اِنجٲرڈ، یعنی دوستو، تِم چھِ واریاہ زخمی۔ وٕنہِ چھِنہٕ اَتھ بارَس منٛز اَصٕل پٲٹھۍ اِنفارمیشنٕے۔ خۄدا صٲبَس کُن کٔرۍزیو یِہوٚے دُعا کہِ خۄدا صٲب یِمَن کٔرۍزیو شفا عطا۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ اَکھ میسیج، یعنی ویٖڈیو بَناونُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ ڈرٛایوِنٛگ گژھِ آز سلولی کَرٕنۍ، یعنی زیادٕ گژھِ نہٕ پَنٕنۍ گٲڑۍ چلاوٕنۍ تیز کینٛہہ۔ کُنہِ جایہِ لَگَن 10 مِنَٹ، تَتَتھ لاگو 20 مِنَٹ، مگر پَنٕنۍ گٲڑۍ چلاوو وارٕ وارٕ، کیٛازِکہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ حٲدثہٕ چھِ سپدان سٲنِس کشمیٖرَس منٛز۔ بیٚیہِ اگر تۄہہِ آسِوٕ اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیٚکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔